السلام علیکم ظہور صاحب. وعلیکم السلام. محترم یِتھ پٲٹھۍ زَن اَسہِ پاے چھِ زِ تُہۍ چھُو وٕنکٮ۪س کیس لَڑان پاپا کِشتواریَس خِلاف, تہٕ اَسہِ آو بوزنہٕ زِ تۄہہِ چھو سِکیورٹی کٔرمٕژ کَم, تہٕ وجوٗہات کیٛاہ روٗدۍ تُہٕنٛز سِکیورٹی کَم کَرنٕکۍ, کَتھ بِنَس پٮ۪ٹھ کٔرو تۄہہِ سِکیورٹی کَم؟ مےٚ چھُنہٕ پانَس یِوان سَمٕجھ مےٚ کَتھ بِنہَس پٮ۪ٹھ آیہِ سِکیورٹی کَم کَرنہٕ. تہٕ 2007 منٛز چھِ مےٚ دِژمٕژ, مےٚ چھِنہٕ گورمٮ۪نٛٹَن دِژمٕژ کینٛہہ, مےٚ چھِ سٹیٹ ہیوٗمَن رایٹ کٔمِشَنَن دِژمٕژ سِکیورٹی. وٕچھو سۄ حظ گٔے یہِ کہِ 2007 منٛز چھِ مےٚ سٹیٹ ہیوٗمَن رایٹ کٔمِشَنَن دِژمٕژ سِکیورٹی, تَمہِ ساتہٕ دیُت یِمو اَکوے پی ایس او. پَتہٕ ٲس فاطمہ کنیٖز پرنسپل سیشن جج, تٔمۍ حظ کوٚر دۄن آرڈر. یَتھ منٛز چھُنہٕ غیر قانوٗنی اَسلحہ یُس أمِس نِش چھُ گولہٕ بارود سُہ نہ سا گوٚو نہٕ برآمد کیٚنٛہہ, تہٕ أمِس ہسا چھُ زوج جانَس خطرٕ, تہٕ أمِس دِیِو سا تُہۍ زٕ پی ایس او تھٲیِو سا. تَمہِ پَتہٕ ہسا گٔے کٲم, کوٚڑ پَتہٕ اوترٕ بیٚیہِ ججن اکھ آرڈر, أمِس ہسا کَنٹِنیو زٕ پی ایس او. وٕچھِو حظ ٹھیٖک, تَتھ چھِ دِوان اورٕ کیاہ چھِ اتھ وَنان, پُلیٖس رَپوٹ چھِ تَتھ آرڈرَس یِوان. یہِ ہسا چھُ ظہوٗر احمد میٖر اِلزام لگاوان کٔمِس, بدنامہِ زمانہ پاپا کشتواریَس خِلاف. ٹھیٖک, اگر بہٕ اِلزام چھُس أمِس خِلاف لگاوان, ٹھیٖک چھُ, کَہَن ؤرۍ یَن کوٚر مےٚ را میٹیٖریل جمع دِتُم پُلیٖسَس, کَہہِ وُہٕرۍ بعد ژھُن ایف آی آر. ٹھیٖک, وٕنیُک تانۍ گٔے 10 ؤری تٔمِس بنٛد. اگر اِلزامٕے آسہِ سُہ کِتھ کٔنۍ چھُ 10 ؤری گٔے تٔمِس بنٛد, تیٚلہِ کِتھ کٔنۍ, تیٚلہِ کیازِ چھِنہٕ تٔمِس بیل مِلان, کیٛاہ بیل کیازِ چھِنہٕ مِلان؟ ییٚتہِ کہِ وٕنیُک تانۍ 4 ججو کٔر بیل رِجیکٹ أمِس, وٕنیُک تانۍ بیل کَتھ بِنہَس پٮ۪ٹھ آیہِ رِجیکٹ کَرنہٕ, ییٚلہِ أمِس گواہو چھِ تَمام ثبوٗت دِتمٕتۍ, اہن سا آ أمِس ہسا مور سُہ لاش ترٛووُن رِوَر جہلِمَس منٛز, لاش گٔے نہٕ وٕنیُک تانۍ تہِ برآمد کِہیٖنۍ مےٚ چھُ سَمجھی یِوان پُلیٖس کِتھ کٔنۍ چھُ آز وَنان 10 ؤری بعد یہِ ہسا چھُ اِلزام. وٕچھ حظ, یہِ چھُ أمۍ مٲرمٕتۍ تِم لُکھ یِم بے گۄناہ چھِ. صحیح, یہِ حظ چھُ لِسٹ زافان ایشرَن گرُپ بہبوٗدی کٔمِٹی. وٕچھ حظ, یہِ چھُنہٕ مےٚ گَرِ بَنومُت کینٛہہ. وٕچھ حظ, یہِ چھُنہٕ مےٚ گَرِ بَنومُت کینٛہہ. یہِ کٕہٕنٛز چھےٚ یہِ لِسٹ محترم؟ یہِ چھُ پانٛپرٕ بَنومُت زافان ایشرَن گرُپ. یِم یہِ چھِ جج, یہِ چھِ ججمٮ۪نٛٹ, یہِ چھِنہٕ مےٚ گَرِ بَنومُت ججمٮ۪نٛٹ کینٛہہ. وٕنیُک تانۍ چھِ 4 ججو دِژمٕژ ججمٮ۪نٛٹ کہِ بیل ہسا گٔے أمِس یہِ رِجیکٹ. گوٚو ٹھیٖک, وٕچھ حظ, یہِ چھُ سُہ آرڈر یُس ججن کوٚرمُت چھُ آرڈر. وٕچھ حظ, أمِس نِش چھُ گولہٕ بارود, سُہ نسا چھُنہٕ آمُت رِکَوری کرنہٕ. ٹھیٖک, یُس أمِس نِش گولہٕ بارود اوس, أمِس ٲسۍ گنٛدمٮ۪ن 40 نفر یا 50 نفر اِکوٕنۍ, تِمن نِش ہسا چھُنہٕ آمُت رِکَور کرنہٕ سُہ ہتھیار کیٚنٛہہ یُس أمِس نِش 47 آسہٕ. تِم چھِنہٕ أمِس نِش رِکَور آمٕتۍ کیٚنٛہہ, تِم کٔرۍ سا رِکَور. بیٚیہِ چھُ اَتھ منٛز مُلزِم اکھ فرار, 510 اِشتٲری مُلزِم چھِ یِمو دیُتمُت سُہ قرار کورٹن. وٕنیُک تانۍ آو نہٕ سُہ یہِ حِراستَس منٛز نِنہٕ کیٚنٛہہ. اگر کَنہِ جنٛگہٕ وول چھُ 24 گٲنٛٹن منٛز چھِ تٔمِس کران کٲم کہِ گِرِفتار, یہِ 510 کیازِ, محمد مقبوٗل شیخ یہِ کیازِ آو نہٕ وٕنیُک تانۍ گِرِفتار کرنہٕ؟ مےٚ چھُ باسان گڑبڑ اَتھ منٛز, مےٚ چھُ زُوَس خطرٕ. تٔمِس نِش یُس یہِ ہتھیار چھُ سُہ تہِ گوٚو نہٕ رِکَوَر کِہیٖنۍ. پاپہٕ کشتوٲرِس نِش چھُ آرمٕڈ ایمنیشن, سُہ تہِ گوٚو نہٕ رِکَوَر کِہیٖنۍ. سُہ ہیٚکہِ مےٚ کیٚنٛہہ تہِ کُنہِ تہِ طٔریٖقہٕ مٲرِتھ. محمد مقبوٗل شیخ چھُ, سُہ تہِ ہیٚکہِ مےٚ مٲرِتھ. اس لیے چھُس بہٕ وَنان, گُزٲرِش کران گورمنٹَس کہِ یہِ کیاہ دٔلیٖل چھِ, میٲنِس زُوَس چھُ خطرٕ. اگر مےٚ کیٚنٛہہ تیُتھ گوٚو اہل عیالَس, تَمیُک ذِمہٕ دار چھُ گورمینٹ, بیٚیہِ چھِ محبوٗبا مُفتی یۄس وٕنکیٚن چیٖف مِنِسٹر چھِ کشمیٖرَس. گوٚو ٹھیٖک, گوٚو تیٚلہِ چھُ ججمٮ۪نٛٹ چھےٚ تیٚلہِ غلط, یِم بیل رِجیکٹ گٔے, 10 ؤری چھےٚ تیٚلہِ غلط, تیٚلہِ کیازِ چھُ پاپہٕ کشتٕوٲرۍ جیلَس منٛز بنٛد اگر تٔمِس پَتہٕ اِلزامٕے چھِ آمٕتۍ ترٛاونہٕ؟ وٕچھ حظ, یِم گٔے ججمٮ۪نٛٹ, یِم گٔے ججمٮ۪نٛٹ. مےٚ چھُ زُوَس خطرٕ, کیٛازِکہِ مےٚ چھُنہٕ یِوان سَمجھی کۄس ایجَنسی چھِ وٕنکٮ۪ن کَران یہِ کوٗشِش کہِ أمِس چھیٖنو سِکیورٹی. اَکھ پی ایس او چھُ مےٚ وٕنکٮ۪ن تھوٚمُت یِمو, یہِ چھُنہٕ مےٚ گورمٮ۪نٛٹَن دِژمٕژ سِکیورٹی کینٛہہ, یہِ چھِ مےٚ سٹیٹ ہیوٗمَن رایٹ کٔمِشَنَن دِژمٕژ, ہاے کورٹَن چھِ مےٚ نِش ییٚکیٛاہ باضٲبطہٕ پٲٹھۍ ہاے کورٹٕکۍ آرڈَر. وٕچھ حظ, یہِ گوٚو ہاے کورٹُک آرڈَر چھُ ییٚکیٛاہ, یہِ چھُ ہاے کورٹَن دیُتمُت 2007 منٛز آرڈَر, أمِس ہَسا چھُ خطرٕ. کیٛازِ کیس مَتہِ نظر رٔٹِتھ, کیسٕچ پُزِشَن وٕچھِتھ, اَہن سا کیس وٕچھِتھ, أمۍ چھُنہٕ اَکوے قتل کوٚرمُت کیٚنٛہہ, یہِ چھُ جج کَران ڈِکلیر. أمۍ چھِ مٲرمٕتۍ 236 نفر. وۄنۍ چھُ اَکھ چھُ سوال, وۄنۍ چھِنہٕ تِم مطلب لَڑان کیٚنٛہہ, تِم چھِ کھوژان یُس أمِس نِش ہتھیار چھُ. مگر مےٚ نِش یہِ زافا ایشرَن گرُپ بہبوٗدی کٔمِٹی چھِ, یِمَن چھِ چشمہٕ دِتھ گوا تہِ, گوا مُطابقٕے گوٚو بیلہٕ رِجیکٹ.
مےٚ چھُ یِوان سَمجھے آز کِتھ کٔنۍ چھُ وَنان تیٚلہِ کیازِ کوٚر یِمو تَمہِ ساتَن أمِس 2007 منٛز ایف آی آر أمِس پٮ۪ٹھ لانچ؟ تیٚلہِ کیازِ کوٚرُکھ گِرفتار تَنہٕ؟ 10 ؤری کیازِ تھووُکھ بنٛد؟ مےٚ چھُنہٕ یِوان سَمجھے آز کۄس سٲزِش چھےٚ. یہِ چھا گورمینٹَس تیٚلہِ آز ضوٚرَتھ؟ پاپہٕ کَشتہٕ وٲلۍ چھا گورمینٹَس ضوٚرَتھ؟ مےٚ چھُ یِوان سَمجھ یی یِمن چھِ اِکوٲے کَڑٕنۍ، حالات خراب کَرٕنۍ، یَلہٕ ترٛاوٕنۍ. یُتھ یِم خراب کَرن لُکَن ژھٕنن مٲرِتھ، مےٚ چھِ یِتھَے کٔنۍ جانَس خطرٕ. میون ذِمہٕ دار چھِ محبوبا مُفتی.